السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ شُرٮ۪ن رِلیٹڈ کتھ۔ شُرۍ کیٛاہ، واریاہ زیادٕ بٔڑۍ تہِ چھِ آز ترٛاوان ٹاس۔ تۄہہِ آسیو پَے کہِ کٔشیٖرِ منٛز چھِ لگ بگ راتھ آمٕتۍ 1 کرور پلس ٹاس کٕننہٕ۔ تہٕ دوستو، أتھۍ رِلیٹڈ چھُ وٕنکیٚس اکھ ویڈیو کلپ آمٕژ برونٛٹھ کُن۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ چھو پانہٕ تہِ معلوٗم، تہٕ اَمہِ برونٛٹھ تہِ اَسہِ واضح کوٚرمُت، تِکیٛازِ یِم بنگول ونگول، یہِ چھُ گۄڈٕنیتھٕے گۄناہ، حرام۔ تِکیٛازِ اَسہِ چھُ اَمہِ برونٛٹھ تہِ واضح کوٚرمُت، تہٕ یہِ چھُ حرام، یِم چھِنہٕ جٲیِز ترٛاوٕنۍ کینٛہہ، یہِ چھُ شیطان سُنٛد کار آسان۔ وۄنۍ چھِ أسۍ پانہٕ تہِ ییٚکیٛاہ، تُہۍ ہیٚکِو ویٖڈیو وٕچھِتھ تہِ۔ یِم ٹاس چھِ یِم 10 رۄپیَن ہٕنٛدۍ، سُہ کانٛہہ تہِ ٹاس کیٛاہ ٲسِن، تِکیٛازِ اَتھ چھِ آسان قرآن لیکھِتھ۔ تُہۍ ہیٚکِو پنٛنیو أچھو وٕچھِتھ، وٕنکیٚس وٕچھ اَسہِ یِم بَچہِ زٕ جورا ترٛاوان ٹاس۔ نفرَن أکۍ وٕچھ یِمَن دۄن، تہٕ یہِ کُن دِیِو اَکھ، اَسہِ کھُلوو یہِ۔ تہٕ اَتھ چھُ قرآن لیکھِتھ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِو یہِ ویٖڈیو شِیر، یہِ گوٚژھ سارنٕے تام واتُن۔ بیٚیہِ کٔرِو یہِ بنٛد یہِ کار، یہِ چھُ شیطان سُنٛد کار آسان یہِ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافظ۔